مگر یہِ ٲس ژھَش بَناوان ڈرامہ، زورٕ زورٕ ٲس أمِس اِلزام کھالان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو بیٛاکھ اکھ دردناک واقعہ پیش أکِس نۄشہِ سۭتۍ۔ دوستو، واقعہ چھُ آمُت دوستو یِتھ کٲٹھۍ پیش کہِ اکھ نۄش یۄس کہِ مطلب پنُن گرٕ بار ترٛاوان سورُے أتھی، پتہٕ گژھان پنُن وٲرِو گرٕ بسان۔ دوستو، تَتہِ کیٛاہ دٔلیٖل دوستو گٔمٕژ تٔمِس سۭتۍ، تٔمِس کیٛاہ کوٚر تَتہِ، کیٛاہ مطلب ییٚلہِ سُہ گٔمٕژ چھِ وٲرِو تٔمِس سۭتۍ کیٛاہ کوٚر تٔمِس دوستو، سُہ دردناک واقعہ دوستو کیٛاہ چھُ۔ دوستو، 9 ؤری ٲسۍ تٔمِس گٔمٕتۍ خانٛدرَس، 9 ؤرۍ اوس تٔمۍ تھوٚمُت تاب کٔرِتھ پنٛنِس پانَس کہِ مطلب یِم سُدھرن، یِم بدلن، مگر 9 ؤری گُزرے تہٕ مگر تِم تہِ بدلے نہٕ دوستو کِہیٖنۍ۔ فاینلی کیٛاہ گٔے وۄنۍ آز دوستو دٔلیٖل، تُہۍ وٕچھِو گۄڈٕ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو دوستو اَمہِ مٔزیٖد اَتھ بارَس منٛز کَتھ دوستو۔ مگر تَمہِ برونٛٹھ چھُ مےٚ دوستو اَکھ گُزٲرِش یِوان کَرنہٕ دوستو، تُہۍ چھِو سٲنۍ ویٖڈیو وٕچھان پوٗرٕ دوستو، مگر لاسٹَس گژھان سبسکرایب کَرُن مٔشتٕے دوستو۔ اس لیے چھُ تۄہہِ آز یِوان گُزٲرِش کٲنٛسہِ تہِ کَرُن دوستو، آز دَبٲیِو سبسکرایب بٹن۔ یہِ تسلیٖمہ لٔجمٕژ بیٚنہِ۔ تٔمِس چھُ خانٛدارَس ناو شاہنواز ڈار۔ 9 ؤری گوٚوُس خانٛدرَس، 9 ؤری ووت سزا، 9 ؤری ووت عذاب۔ کالُک بَتہٕ ٲسٕس دِوان صُبحَس ہَش، تُرُن بَتہٕ ٲس تھاوان کالہٕ زور، سۄ ٲسٕس صُبحَس دِوان۔ سیُن ٲس رَنان، کۄکُر ٲس رَنان، ماز ٲس رَنان، أمِس بٔچی ٲس نہٕ دِوٲنی۔ أمِس بٔچی ٲس صحیح سزا اَسہِ۔ أمِس چھُ ہیٚر، أمِس چھُ لویمُت چپاتھ درٛٮ۪ن، بیٚیہِ چھُ ژھُنمُت ہیٖٹرَس پٮ۪ٹھ پَتھر۔ پَتہٕ آو سی کاپَس، HMD C کاپَس نِش آس مٲلِس وَننہِ، دوٚپنَس، مےٚ چھےٚ یہِ آز تہِ مارٕنۍ تہٕ پَگاہ تہِ مارٕنۍ۔ HMD نِش آس وَننہِ۔ عرفَس تام ٲس اوترٕ یِکوَٹہٕ یِمَن سۭتۍ منٛزٕ بیٚیہِ۔ عرفُک دۄہ ژھُنِکھ کٔڑِتھ۔ أمۍ کوٚر سیُن ویُن تیار، عرفُک دۄہ لوگُس ہَش کیٛاہ تام ڈرامہ۔ خانٛدارَس، أمِس ووٚنُن نیٚچوِس، دوٚپنَس، سۄ چھے پَلو چھَلان، بہٕ چھَس رَنان۔ سُہ درٛاو أمۍ سُنٛد خانٛدار، تٔمۍ سٕنٛدۍ چھٔلمٕتۍ پَلو چھٔکرٲیِتھ۔ ژٕ کیٛازِ پَلو چھَلان؟ میٛٲنۍ موج چھِ رَنان، تٔمِس چھُ چکر آمُت۔ مگر یہِ ٲس ژھَش بَناوان ڈرامہ، زورٕ زورٕ ٲس تٔمِس اِلزام کھالان، زورٕ زورٕ ٲس مجبوٗر کَران۔ أسۍ چھِ یَژھان، اَسہِ گژھِ أمۍ سُنٛد رِپوٹ یُن، اَسہِ گژھِ أمۍ سُنٛد رِپوٹ یُن۔ قٲتلَس دِیِو پھٲسۍ، قٲتِل چھُنہٕ کَرُن بنٛدٕے یوت کِہیٖنۍ، قٲتلَس چھُ۔ تہٕ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ ویٖڈیو کِلِپ، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سَمٕجھ دوستو۔ خۄدایَس کَرو وۄنۍ دُعا کہِ خۄداے کٔرِنۍ ہر کٲنٛسہِ اَصلُک ہدایت دوستو، ہر کٲنٛسہِ کٔرِنۍ پنٕنۍ رٲچھ رفاقت دوستو۔ تۄہہِ مےٚ بدل ویٖڈیوَس تام یاد دوستو، تٔژ کَتھ دِ مےٚ اِجازت۔ السلام علیکم۔